نیوز 18 جموں کشمیر، لداخ، ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ آز کرو أسۍ کتھ یُس دُنیاہس منٛز مشہوٗر کانی شال چھُ اَسہِ، یُس کٔشیٖرِ ہُنٛد مشہوٗر چھُ دُنیاہس اندر، تتھ مُتعلق کرو أسۍ کتھ زِ یہِ کانی شال یِمو مُتعارف کوٚر، یعنی یِمو اتھ رِوایول کوٚر، یِمو یہِ دُنیاہس منٛز مُتعارف کوٚر، دُنیاہس ہوو، تہٕ سۭتۍ سۭتۍ یِمن لچھِ بٔدۍ کٲشرٮ۪ن لُکن روزگار میوٗل تمہِ کانی شال سۭتۍ۔ یہِ کانی شال کٔمۍ کوٚر رِوایول؟ کٔمۍ کوٚر اتھ رِوایول؟ کٔمۍ کوٚر یہِ مُتعارف دُنیاہس منٛز؟ تہٕ کٔمۍ سٕنٛدِ ذٔریعہٕ میوٗل کٔشیٖرِ ہٕنٛدٮ۪ن لچھِ بٔدۍ تہٕ کرور بٔدۍ لُکن روزگارٕکۍ وسیٖلہٕ میٖلۍ تِمن، یۄس تِمن سُہ اتھن منٛز اکھ سُہ فن آو دِنہٕ، سُہ دستکٲری ہُنٛد۔ تہٕ سُہ چھُ مشہوٗر اکھ شخصیت اَسہِ، یِم کانہِ روزان چھِ، یِمن ناو چھُ مرحوٗم غلام محمد کانہامی صٲب۔ أسۍ چھِ آز غلام محمد کانہامی صٲبنہِ گرِ، ییٚتہِ آز تِہنٛز آز 24ہِم برسی آیہِ مناونہٕ، یتھ منٛز مُختٔلِف شخصیات آز آیہِ، چاہے دیٖنی، مذہبی، سماجی، سیٲسی شخصیات، تِم آیہِ یور، تِمو کوٚر تِمن خراج عقیدت پیش، تِمو تِہنٛدۍ خدمات یِم تِمو دِتمٕتۍ چھِ وُنِس تامَتھ، تہٕ تِمن کوٚرُکھ، سُہ کوٚرُکھ یاد، تِم خدمات کٔرِکھ یاد۔ تہٕ غلام محمد کانہامی صٲبٕنۍ کتھ چھِ یہِ زِ تٔمۍ چھُنہٕ صرف یُتُے یوتُن کانی شالٕے یوتُن دُنیاہس منٛز اِنٹرڈیوٗس کوٚرمُت کِہیٖنۍ، مُتعارف کوٚرمُت کِہیٖنۍ، رِوایول تتھ کوٚرمُت کِہیٖنۍ، بلکہِ تِم چھِ پننہِ وقتہٕ ٲسمٕتۍ قانوٗن ساز اسمبلی ہٕنٛدۍ ممبر تہِ چھِ ٲسۍ تِم، یعنی MLA ٲسمٕتۍ تِم۔ تتھ دورس منٛز ٲس ماگمس منٛز یِوان، ٲس کانسچُوَنسی یتھ منٛز تِم تمہِ ساتہٕ ممبر اسمبلی بنیمٕتۍ ٲسۍ، تِمو الیکشن زیوٗنمُت اوس تہٕ تمہِ ساتہٕ ٲسۍ تِم ممبر بنیمٕتۍ۔ ییٚتہِ یِم شخصیات ونان چھِ، ییٚتہِ ہسا یِم سکوٗل قٲیِم آیہِ کرنہٕ تتھ دورس منٛز، تِم ہسا چھِ گۄڈٕنِکۍ سکوٗل یِوان، گۄڈٕنِکٮ۪ن سکوٗلن منٛز چھِ تِم سرفہرست یِوان ماننہٕ، ییٚمہِ ساتہٕ تِمو ییٚتہِ سکوٗل قٲیِم کٔرمٕتۍ چھِ، تعلیٖم یعنی گاشراونہٕ خٲطرٕ، تعلیٖم سۭتۍ ییٚتیُک عوام، ییٚتِکۍ بچہِ تَمہِ ساتہٕ منور کرنہٕ خٲطرٕ چھِ تِمو پہل کٔرمٕژ۔ ؤلِو، اَسہِ سۭتۍ چھِ ییٚتہِ یِم یَتھ تقریٖب منٛز مُختٔلِف شخصیات ٲسۍ، یِمو ییٚتہِ خطاب کوٚر، تِمو کانہامی صٲبٕنۍ تِم خدمات یاد کٔرۍ، تِمو دۄہرٲے، تِکیٛازِ یِمو تِمن سۭتۍ کٲم تہِ کٔرمٕژ ٲس۔ ؤلِو، تِہنٛدے زبٲنۍ ہُنٛد بوزو أسۍ، تِمو کم کارنامہٕ چھِ انجام دِتمٕتۍ تِمو کانہامی صٲبن، تہٕ ؤلِو، اِہنٛدے زبٲنۍ بوزو أسۍ، یِمن شخصیاتن ہٕنٛز زبٲنۍ بوزو أسۍ، کیٛاہ کیٛاہ کارنامہٕ چھِ تِمو انجام دِتمٕتۍ۔ یوٚتام مےٚ کانہِ صٲب پرکھو، زون تہٕ سٹڈی کوٚر، یہِ چھےٚ اکھ شخصیت یِم زن بڑٕ مُشکِلی سان پٲدٕ چھِ گژھان۔ سٲری چھِ ونان کہِ جنت الفردوس ٲسِن، سُہ حظ اوس نیک انسان، سُہ حظ اوس انسان دوست انسان، سُہ حظ اوس ہمدرد انسان۔ مےٚ باسان امہِ کھۄتہٕ کیٛاہ گژھِ تٔمِس اکھ تحفہٕ آسُن۔ کانہم صٲب چھِنہٕ ییٚتی یٲژَن پہچان کِہیٖنۍ۔ کانہم صٲبَس چھِ کٔشیٖرِ نٮ۪بَر تہِ، ہِندوستانَس تہِ منٛز تہِ مےٚ وٕچھمٕتۍ أمۍ سٕنٛز پہچان۔ کُنہِ تہِ زِندگی ہِنٛدِس پہلوَس منٛز اگر أسۍ وٕچھو، مخصوٗصاً یِمَن ترٛٮ۪ن گامَن تہٕ ایریاہَس، سۄ تعلیٖم چھا، سۄ بجلی چھا، سُہ آب چھا، سُہ سڑک چھا، سُہ نالے سۄکھناگ، یُس زن یتھ ایریاہس تبٲہی اوس کران، بُنیاد چھِ کانہم صٲبٕنۍ۔ ساروی کھۄتہٕ بوٚڑ چیٖز یُس زن اقتصٲدی نۄمن گامن نہٕ وۄنۍ سٲرسٕے کشمیٖرس، یُس زن وٕنکیٚنس ساروی کھۄتہٕ بوٚڑ اکھ اقتصٲدی انڈسٹری چھےٚ کانی شال۔ ہینڈلوٗم کانی شال۔ مےٚ چھُ پتہ کانی صٲبُن کوٗتاہ کنٹریبیوٗشن چھُ کانی شالس منٛز۔ یہِ اوس کانی شالس مُتعلق کانہم صٲبُن کنسپٹ اکھ۔ تہٕ سیاستہٕ کِس مٲدانس منٛز چھِ کانہم صٲبس پہچان۔ مےٚ باسان، مجھے بڑا فخر ہوتا ہے، میں کہتا ہوں کہ میں کانہما سے ہوں۔ بیٚیہِ بیٛاکھ یۄس زن ایگزامپل کانہم صٲبن، یۄس یتھ پٮ۪ٹھ بہٕ چھُس پوٚکمُت، یتھ نقشہِ قدمس پٮ۪ٹھ بہٕ پوٚکُس، کہِ بٔڑِس اقتدارس تمہِ وقتہٕ ٲسِتھ ترٛوو نہٕ تٔمۍ کانہم کِہیٖنۍ، سُہ روٗد ییٚتی سیٚدھن۔ ییٚتی سیٚدھن روٗد کانہم، ترٛوو نہٕ تٔمۍ زٕہٕنۍ پنٕنۍ لُکھ، ترٛٲوٕن نہٕ زٕہٕنۍ پنٕنۍ زٔمیٖن، ترٛٲوٕن نہٕ زٕہٕنۍ پنُن میٖراث، ترٛووُن نہٕ زٕہٕنۍ۔ ایک شخصیت ہونے کے ساتھ ساتھ، اکھ شخصیت آسنہٕ سۭتۍ سۭتۍ اکھ تحریٖک۔ کانِم صٲبن ایکسیس ٲس برابر نئی دہلی تام۔ گۄڈٕنِچ قانوٗن ساز اسمبلی آسہِ جموں کشمیٖرٕچ، ییٚمیُک زن کانِم صٲبہ اکھ ممبر اوس۔ یُس زن کنٹریبیوشن کانِم صٲبُن بحیثیت اکھ MLA تمہِ ساتُک چھُ، مےٚ چھُ باسان وٕنکیٚنس تہِ ہٮ۪کو نہٕ سُہ مٔشرٲوِتھ کینٛہہ۔ اگر أسۍ وٕچھو ڈیولپمنٹ تمہِ وقتٕچ یۄس کانِم صٲبن کٔرمٕژ چھےٚ، یُس یہِ بنٛڈ چھُنہ، یِم تمہِ پتہٕ بنٛڈ بنے، تِم گِرے، تِم پیٚیہِ، تِم چھِنہٕ کُنے۔ مگر یُس سُہ تمہِ وقتُک یہِ بنٛڈ چھُ یپٲرۍ کانِم، یہِ چھُ وُنہِ تہِ اکھ نِشان اکھ۔ بجلی چھےٚ ییٚتہِ، یہ کانِم صاحب کے دور میں آئی ہے۔ یہِ چھُ کانِم صٲبُن تَمہِ ساتہٕ گۄڈٕنیُک، مےٚ باسان، سٲنۍ گام چھُ گۄڈٕنیُک گام یِمو زَن بجلی وٕچھمٕژ چھِ گۄڈٕ گۄڈٕ۔ کیٛاہ ییٚمہِ دُنیا درٛاے، پَتہٕ روٗز تِم یادیں پیچھے رہ گئی۔ اپنے پیچھے چھوڑ جا اپنے یادوں کے نشان، آنے والے قافلوں کے رہنما بن کے چلو۔ ناظرین، تۄہہِ بوٗزِو یِمن شخصیاتن ہٕنٛدۍ تاثرات، یِتھ پٲٹھۍ یِمو ووٚن تہِ، یِم اَسہِ غلام محمد کانیمی صٲب ٲسۍ، یِمن چھُ، تِہنٛز شخصیت چھِ وٕنکیٚس، سۄ ہٮ۪کو نہٕ فراموش کٔرِتھ کینٛہہ، سۄ چھِ وٕنکیٚس تاریٖخ کٮ۪ن اوراقن منٛز، تِمن منٛز چھِ موجوٗد تِہنٛدۍ خدمات، تِہنٛدۍ کارنامہٕ یِم تِمو کٔرمٕتۍ چھِ، خدمات یِم تِمو کٔرمٕتۍ چھِ۔ خاص طور پر اگر أسۍ کانی شالٕچ کتھ کرو، از تہِ اگر أسۍ سرکار وٕچھان چھِ، تِم چھِ وٕنکیٚس مُختٔلِف سکیٖم چھِ مُتعارف یِوان کرنہٕ، صرف یۄس کٔشیٖرِ ہٕنٛز دستکٲری چھِ، یتھ منٛز کانی شال سرِ فہرست چھُ، تہٕ تتھ چھُ یِوان باضٲبطہٕ پوچھر دِنہٕ۔ یتھ منٛز أسۍ کانہمٕچ کتھ کرو، أسۍ کانہمس آو باضٲبطہٕ ہینڈلوم وِلیج تہِ آو بناونہٕ ییٚتہِ مرکزی سرکار کہِ طرفہٕ۔ تہٕ یہِ چھُ سورُے، ییٚلہِ أسۍ وٕچھان چھِ، یہِ چھُ کانہمی صٲبنٕے مرہونِ مِنت زِ تِمو چھُ تَمہِ ساتہٕ کانی شال رِوایول کوٚرمُت، یِتھ پٲٹھۍ از تہِ تتھ تَمہِ دورٕچ سۄ بوے یِوان چھِ تہٕ سۄ بوے چھِ وٕنکیٚس پھٔہلان آل اوور دُنیاہَس اندر۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، قۭمتی شال یُس وٕنکیٚس یِوان ماننہٕ چھُ، سُہ چھُ کانی شالٕے یِوان ماننہٕ دُنیاہَس اندر۔ اَسہِ پَزِ وٕنکیٚس یۄس اَسہِ یہِ دستکٲری چھِ، یہِ پَزِ اَسہِ زِندٕ تھاوٕنۍ تہٕ یِتھ پٲٹھۍ پَزِ اَسہِ تَتھ سۭتۍ سۭتۍ مرحوٗم غلام محمد کانیمی صٲبٕنۍ یِم خدمات چھِ، تِم تہِ پَزَن اَسہِ وقتاً فوقتاً یاد کَرٕنۍ۔ دِیِو بیٚکِس أکِس شُمارَس تام اِجازت۔ آداب۔ ناظرین آداب، نیوز 18 کشمیرس منٛز تُہُنٛد خیر مقدم تہٕ بہٕ چھُس رئیس ماگرے۔ وٕنکیٚن چھِ أسۍ أمِس زبروَن پارک سرینگر، ییٚتہِ زَن ٹوٗرِزم کہِ طرفہٕ فیسٹِول چھُ چلان تہٕ یَتھ منٛز چھُ آمٕتۍ واریاہ ییٚتہِ سٹال لگاونہٕ، تاکہِ یُس ییٚتیُک کلچر چھُ سُہ یی ٹوٗرِسٹن ہاونہٕ۔ تہٕ سۭتۍ سۭتۍ ییٚتہِ ہیٚکِو تُہۍ وٕچھِتھ کہِ مُختٔلِف سٹال چھِ آمٕتۍ لگاونہٕ، تاکہِ یِم چھِ سانہِ کلچرل ایکٹِوِٹیٖز چھِ تہٕ سۭتۍ سۭتۍ یُس چھُ سون فُڈ چھُ سُہ یی ییٚتہِ لُکن ہاونہٕ، یِم نٮ۪برٕ پٮ۪ٹھ یور لُکھ چھِ یِوان، تاکہِ تِم تہِ وٕچھن کہِ کیٛاہ چھُ سون کلچر تہٕ کیٛاہ چھُ ییٚتیُک فُڈ یُس ییٚتہِ لُکھ چھِ لایک کران۔ تہٕ یپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ کہِ سٹال چھِ آمٕتۍ مُختٔلِف لگاونہٕ، تاکہِ اَسہِ سۭتۍ چھِ کینٛہہ نفر، یِمن نِش کرو زاننٕچ کوٗشِش فیسٹِول وٕنکیٚنس چلان چھُ، کوٗتاہ اِمپاٹنٹ چھُ۔ یُس یہِ پروگرام ییٚتہِ چھُ ترٛٮ۪ن دۄہن ہُنٛد، 22، 23، 24، آز چھِ یَتھ کلوزنگ۔ یہِ اوس 31 سویریا Jammu Kashmir Art and Language and Academy کی طرف سے، ٹوٗرِزم اور وائٹ گلوب اور کاکنی آرگنائزیشن۔ یہِ چھُ واریاہ ضروٗری ییٚمہِ کٔشیٖرِ خٲطرٕ اَسہِ، کیٛازِکہِ یَتھ منٛز چھُو تُہۍ وٕچھان، یَتھ منٛز چھُ پَنُن آرٹ، یِم ییٚتہِ فن، یِم آرٹِسٹ چھِ، آرٹِزن چھِ، یِمو چھِ سُہ ڈِفرنٹ ڈِفرنٹ سٹال لگٲومٕتۍ پَنٕنۍ ییٚتہِ۔ بیٚیہِ چھِ یَتھ منٛز ساروی کھۄتہٕ بٔڑ کَتھ ٲس، یَتھ منٛز ییٚلہِ اوپنِنگ ٲس، یَتھ منٛز کوٚر کم سے کم 15 ٹُو 16 سکوٗلو پارٹِسِپیٹ، یَتھ منٛز آز وٕنکیٚن پرٛایز ڈِسٹربیوٗشن چھِ کَران، لگ بگ 500 ٹُو 600 بَچہٕ ٲسۍ تَمہِ ساتہٕ، تِمن دِتُکھ فٔسٹ، سیکنڈ، تھٲڈ پرٛایز۔ یہِ چھُ واریاہ اَصٕل اَکھ پہل یُس یِمو 31 سویریاہن کٔر۔ یِتھ طرح پروگرام اگر ییٚتہِ کٔشیٖرِ منٛز واریاہ بیٚیہِ تہِ گژھن، کیٛازِکہِ اَمہِ سۭتۍ چھُ اَسہِ ییٚتہِ آرٹِزنن فٲیدٕ، سون یُس یہِ آرٹ چھُ، یہِ چھُ دُنیاہکٮ۪ن ہر کُنہِ کوٗنن کوٗنن منٛز واتان۔ بیٚیہِ یُس یہِ ییٚتہِ یہِ پروگرام کوٚر، کلچر، یُس اَسہِ ییٚتہِ کلچر اوس لُپت گوٚمُت، بانڈٕ پٲتھٕر چھِ، چھکری چھِ، یا یہِ چھُ لٔڑی شاہ چھِ، یہِ چھَنہٕ اَسہِ نٔو جنریشن ییٚتہِ بَچن پَتہٕے۔ یہِ چھُ واریاہ اکیڈمیُک طرفہٕ سراہنہِ یُس یِمو یہِ قدم تُل، ییٚمہِ سۭتۍ لوٚگ پَتہ کہِ سون یُس پٔتمہِ زمانہٕ منٛز چلان ٲس پرمپرا کہِ کِتھ کٔنۍ ٲسۍ أسۍ آرٹِسٹ آسان، کِتھ کٔنۍ اوس اَسہِ پرمپرا ییٚتہِ کِم ٲسۍ آسان، تَتھ دیُت یِمو آز ییٚتہِ بڑاو۔ یہِ چھُ واریاہ اَصٕل پروگرام۔ یِتھۍ پروگرام چھِ أسۍ یَژھان بیٚیہِ تہِ گٔژھۍ کٔشیٖرِ منٛز گژھٕنۍ، تاکہِ سانٮ۪ن کٔشیٖرِ ہُنٛد یُس نوجوان چھُ، تِمن گوٚژھ سون کلچر، سون طور طریٖقہٕ پتہ لگُن۔ کۭتیاہ کوٚر یَتھ پروگرامَس منٛز پارٹِسِپیٹ؟ کۭتیاہ نفر آیہِ؟ کۭتیاہ چھِ وٕنکیٚن تُہۍ ایکسپیکٹ کران کہِ بیٚیہِ تہِ کرن یِمن پروگرام؟ یَتھ پروگرام یِم اوترٕ پٮ۪ٹھ 22 پٮ۪ٹھ گوٚو شروٗع، یَتھ منٛز آیہِ واریاہ لُکھ، لوکل تہِ ٲسۍ یَتھ منٛز واریاہ زیادٕ۔ بہٕ چھَس یَژھان کہِ لوکل گژھن زیادٕ کھۄتہٕ زیادٕ یِنۍ، کیٛازِکہِ تِمن تہِ لگہِ پتہ، کیٛازِکہِ وٕنکیٚن چھُ واریاہ کم کٔشیٖرِ منٛز اَسہِ پَنُن کلچر، پَنُن ہیرِٹیج، پَنُن یِم اَسہِ ٲسۍ طور طریٖقہٕ کٔشیٖرِ ہٕنٛدۍ واریاہ کم پتہ۔ اگر زیادٕ کھۄتہٕ زیادٕ کٲشِرۍ ییٚتِکۍ پارٹِسِپیٹ کرن، سُہ لگہِ تِمن واریاہ۔ یَتھ منٛز ٹوٗرِسٹ تہِ چھِ یِم، تُہۍ چھِو وٕچھان ییٚتہِ اوس راتھ شامن تہِ واریاہ، ییٚمہِ ساتہٕ اوپنِنگ گٔے، ییٚتہِ اوس واریاہ رش۔ یہِ چھُ واریاہ اَصٕل اَسہِ سانہِ کٔشیٖرِ ٹوٗرِزم خٲطرٕ، انڈسٹری، کرافٹ انڈسٹری خٲطرٕ، سکوٗل بَچن خٲطرٕ، بَچن ہٕنٛدِ فیوٗچرٕ خٲطرٕ، ساروی کھۄتہٕ پَنُن کٔشیٖرِ ہٕنٛز یُس آرٹ، کلچر، ہیرِٹیج اَسہِ بَچاونہٕ خٲطرٕ چھِ یِتھۍ پروگرام اَسہِ بٕتھِ تہِ ضروٗرت کرنہٕ خٲطرٕ۔ کوٗتاہ اِمپاٹنٹ پارٹ چھِ کران پٕلے یِتھۍ فیسٹِول کہِ یِمن منٛز أسۍ وٕچھان چھِ کہِ سٲنۍ کلچرل ایٚکٹِوِٹیٖز یِم چھِ گژھان، تِم چھِ گژھان ڈِسپٕلے باقٕے ٹوٗرِسٹن برونٛٹھ کَنہِ؟ وٕچھِو حظ، یِتھ کٔنۍ ییٚلہِ ٹوٗرِسٹ یور یِوان چھُ، یِتھ کٔنۍ راتھ آے ٹوٗرِسٹ، تِم سۭتۍ وٕچھ تٔمۍ، ییٚتہِ چھِ کباب بَنیمٕتۍ، ییٚتہِ چھُ کٲشُر شال ییٚتھَس، یَپٲرۍ چھِ باقٕے آیٹم کٲشِرۍ۔ ییٚلہِ یِم کٲشِرۍ آیٹم چھِ وٕچھان، چھِ نٮ۪بر گژھان، چھِ یِمَے ڈِسپٕلے کران آیٹم، اَسہِ حظ أنۍ یِم سامان تَتہِ۔ بیٚیہِ چھِ یِم وٕچھان کٲشُر یُس تَتہِ دُکاندار چھِ، یِم کَمہِ طریٖقہٕ چھِ یِمَن سۭتۍ پیش یِوان ییٚتہِ۔ یِہوٚے کلچر، یِہوٚے ہاسپِٹیلٹی، ییٚتہِ چھِ یِم نٮ۪بر گژھان، تَتہِ چھِ یِم لُکَن وَنان، تَتہِ حظ چھِ کٔشیٖر چھِ واریاہ اَصٕل، یۄس اَکھ اِمیج چھِ کہِ تَتہِ چھِ حالات خراب یا باقٕے یِم چیٖز چھِ، یِمو سۭتۍ چھِ یِم چیٖز بدلان، یِم حالات چھِ بدلان۔ تَمہِ کِنۍ ہیٚکہِ سون ٹوٗرِزم بیٚیہِ زیادٕ کھۄتہٕ زیادٕ بٔڑِتھ اَمہِ سۭتۍ، یِمو چیٖزو سۭتۍ۔ تُہۍ چھِوا یَژھان کہِ یِتھ کٔنۍ گژھن یِم پروگرام گژھن عام گژھٕنۍ تہٕ زیادٕ سے زیادٕ یِتھ کٔنۍ أسۍ وٕنکیٚنَس چھِ وٕچھان سون یوٗتھ یُس چھُ، سُہ چھُنہٕ کلچرَس کُن تِتھ کٔنۍ کینٛہہ یِتھ کٔنۍ تِمَن پَزِ ہا، تہٕ یہِ چھُ اَکھ اَصٕل مُہِم اَکھ، ییٚمہِ سۭتۍ أسۍ پَنُن کلچر ہٮ۪کو زیادٕ پَہَن پیش کٔرِتھ۔ بِلکُل، سٲنۍ کوٗشِش ٲس اَمہِ لَٹہِ یِہوٚے یَتھ ٹوٗرِزم فیسٹِوَلَس منٛز کہِ أسۍ اَنو پَنُن سُہ پرٛون کٲشُر کلچر، یِتھ کٔنۍ میم ووٚن، اَسہِ اوٚن بانٛڈٕ پٲتھٕر، اَسہِ أنۍ شہنٲیی، اَسہِ أنۍ تِم تلوار باز یِم گُجر کمیونِٹی ہٕنٛدۍ لُکھ ٲسۍ، اَسہِ اوٚن پرٛون کلچر۔ آز چھِ أسۍ وٕچھان بینڈ چھِ اَسہِ واریاہ چیٖز چھِ، مگر اَسہِ کٔر کوٗشِش سُہ کلچر ہاوُن ییٚتہِ کٮ۪ن ٹوٗرِسٹن نٮ۪برٕ پٮ۪ٹھ چھِ یِوان کہِ تِم وٕچھن اَصٕل کٔشیٖر کیٛاہ ٲس، کٲشُر ماحول کیٛاہ اوس۔ تہٕ تَمہِ کِنۍ پیوٚو واریاہ فرق ییٚمہِ ٹوٗرِسٹ آز ٹوٗرِزم فیسٹِول سۭتۍ کہِ یہِ چھُ کلچر اوٚن اَسہِ برونٛٹھ کُن، اَسہِ ہوو لُکن۔ بیٚیہِ چھِ ایل جی ایڈمنسٹریشن تہِ کران گُزٲرِش، پَرُس کوٚر تِمو واریاہ اَصٕل پروگرام۔ یوٗت وٕچھ نہٕ أسۍ تیٖتیٛاہ زیادٕ پروگرام ٹوٗرِزم ویٖکَس منٛز کینٛہہ۔ أسۍ ایٚکسپیکٹ کران کہِ یِتھۍ پروگرام گژھن بیٚیہِ تہِ شہرَس منٛز، گامَن منٛز گژھن پروگرام۔ بیٚیہِ یِم ٹوٗرِسٹ ایریا چھِ اَسہِ، گُلمرگ چھِ، پہلگام چھِ، ییٚتہِ ایٚگزِبِشن گژھن تَتہِ تہِ لَگٕنۍ، تاکہِ تَتہِ چھِ ٹوٗرِسٹ رش آسان زیادٕ، ییٚتہِ چھُ کَم۔ تہٕ یُس تَتہِ آسہِ ٹوٗرِسٹ، یُس تَتہِ آسہِ بامبے ہُنٛد نفر آسہِ، گُجراتُک نفر چھُ، تَتہِ وٕچھ کٲشُر کلچر کیٛاہ چھُ، تَمہِ سۭتۍ گژھِ زیادٕ پرٛموٹ سون ٹوٗرِزم۔ یُس زَن ٹوٗرِزم فیسٹِول اوس، کیُتھ روٗد لُکَن ہُنٛد ریسپانڈ تہٕ کیٛاہ کۭتیٛاہ لُکھ آیہِ یَتھ منٛز یِمو پارٹِسِپیٹ؟ اَسہِ کوٚر آز ییٚمہِ ؤری، 2 دۄہ برونٛٹھ، 2 دۄہ کٔر سٹارٹ یہِ۔ گۄڈٕ ساروی کھۄتہٕ برونٛٹھ کوٚر اَسہِ اَتھ منٛز art culture, art painting competition, یَتھ منٛز لگ بگ 700 بَچہِ ٲسۍ آمٕتۍ ییٚتہِ حظ۔ تَمہِ علاوٕ روٗدۍ ٹوٗرِسٹ پوٗرٕ شام تام، شام 10 بجے تام یور یِوان۔ 3 دۄہَن روٗز برابر چہل پہل، تُہۍ ہیٚکِو وٕنہِ تہِ وٕچھِتھ، اَپارِ چھِ واریاہ لُکھ بِہِتھ۔ تَمہِ کِنۍ روٗد واریاہ، مےٚ باسان، سکسیسفُل ایٚگزِبِشن روٗز یہِ، سکسیسفُل ٹوٗرِزم فیسٹِول روٗد یہِ۔ کِتھ کٔنۍ چھِو تُہۍ وٕچھان کہِ یُس یہِ آز یہِ فیسٹِول ییٚتہِ آو، کوٗتاہ کَرِ یہِ مدد کلچرَس پرٛموٹ کرنَس منٛز؟ مےٚ چھُ باسان کہِ یُس جموں کشمیر ہُنٛد ادب، ثقافت، تمدن تہٕ میراث چھُ، خاص کٔرِتھ وَنہٕ بہٕ یُس Jammu Kashmir Academy Art Culture and Languages چھِ، تَمیُک یُس سیکرٹری صٲب چھُ بھارت سنگھ منہاس جی، تِہٕنٛز کوٗشِش چھِ یِہوٚے جموں کشمیٖرٕچ کلا تہٕ سنسکرتی پرٛموٹ کرُن۔ خاص کٔرِتھ چھُس بہٕ دِل کہِ أمیٖر گہرٲیی مُبارک کران آنریبل لیفٹیننٹ گورنر صٲبَس کہِ تِمو نی واریاہ اِنِشیٹِو تِم یَتھ منٛز جموں کشمیٖرٕچ کلا اور سنسکرتی پرٛموٹ، خاص کٔرِتھ فوک تھیٹر، فوک ڈانسز، ییٖتیٛاہ تہِ سٲنۍ آرٹ فارم چھِ۔ آز چھُ مےٚ باسان اِنڈین آرمی یُس یہِ ییٚتیُک یہِ مٲلہٕ چھُ مُنعقد کوٚرمُت، مےٚ باسان یہِ چھُ یوٗتھُک خٲطرٕ اکھ اَصٕل کوٗشِش۔ مےٚ چھُ باسان کہِ خاص کٔرِتھ تُہنٛزِ چینلہٕ خٲطرٕ، خاص کٔرِتھ میٖڈیا کہِ وساطت وَنہٕ بہٕ کہِ ییٚتٮ۪تھ تہِ پروگرام چھُ آسان، تُہُنٛد چینل چھِ پرٛٮ۪تھ جایہِ واتان۔ بہٕ چھُس تۄہہِ تہِ دِل کہِ أمیٖر گہرٲیی مُبارک کران۔ مےٚ چھُ باسان کہِ اَسہِ پَزِ یہِ جموں کشمیٖرٕچ کلا تہٕ سنسکرتی چھِ، چاہے تَتھ منٛز بانٛڈٕ پٲتھٕر چھُ، روٚف چھُ، دمبٲلۍ چھِ، بچہٕ نغمہٕ چھُ، پہاڑی چھُ، گوجری چھُ۔ مےٚ چھُ باسان آز چھُ آرٹسٹ خۄش، یِنہٕ وٲلِس وقتَس منٛز تہِ روزَن یِتھی کلچر فیسٹِول گژھان تہٕ اللہ تعالیٰ بوزِ کہِ ژۄپٲرۍ یی خۄشحٲلی، ژۄپٲرۍ یی اَمنُک پیغام، یہِ چھےٚ سانہِ دِلٕچ خوشی۔ یِم فیسٹِول چھِ، یِم چھِ پراپر اکھ پلیٹ فارم کران پرووایڈ ییٚتہِ کِس لوکل یِم اَسہِ آرٹسٹ چھِ۔ مےٚ چھُ باسان یہِ Jammu Kashmir Academy Art Culture and Languages چھِ، تِہنٛز چھِ کوٗشِش یہِ، تِکیازِ ڈِفرنٹ آرٹ فارمز، ڈِفرنٹ کلاکار، الگ الگ آرٹ فارمز سۭتۍ جُڑِتھ وٕچھو تۄہہِ آز ییٚتہِ تہِ کم سے کم اوترٕ 3 دۄہن ہٕنٛدِ فیسٹِول، مےٚ باسان آسہِ تقریباً 200-250 آرٹسٹو پرفارم کوٚرمُت، یَتھ منٛز پہاڑی، گوجری، کشمیٖری پنڈت، دمبالی، بانٛڈٕ پٲتھٕر، مُختٔلِف آرگنایزیشن، کیونکہ یۄس Jammu Kashmir Academy Art Culture and Languages چھِ، یِہٕنٛز اکھ کوٗشِش چھِ کہِ ہر آرٹسٹس گوٚژھ اکھ پلیٹ فارم، یِمن چھُ اکھ پراپر لسٹ آسان، تَمہِ لسٹ حساب چھِ یِم پرٛٮ۪تھ کٲنٛسہِ آرٹسٹس وِزِ وِزِ، چاہے اَتھ منٛز بانٛڈٕ پٲتھٕر منٛز آسہِ 36 گروپ چھُ، چاہے دمبالہِ منٛز 12-13 گروپ چھُ، روٚفِس منٛز پانٛژھ ٲٹھ گروپ چھُ، یِتھَے کٔنۍ مُختٔلِف بچہٕ نغمہٕ چھِ، باقٕے چھِ، یِہٕنٛز کوٗشِش چھِ یِہوٚے کہِ سون یُس تہذیٖب و تمدُن چھُ، سٲنِس یوٗتھس تہِ گٔژھ کم سے کم پتہ لگٕنۍ کہِ سون کلچر، سٲنۍ وراثت کیٛاہ چھِ۔ لُکن ہٕنٛز پارٹِسِپیشن کِژھ روٗز؟ مےٚ چھُ باسان لُکن ہٕنٛز پارٹِسِپیشن چھِ اصل، تِکیازِ ژۄپٲرۍ سٲری گرِ نیٖرِتھ یتھ جایہِ پٮ۪ٹھ یِوان۔ مےٚ چھُ باسان یِمو چیٖزو کھۄتہٕ is the best is the option چھُ، اَسہِ پَزِ گامَن منٛز یِم پروگرامز کَرٕنۍ، تِکیازِ گامُک پبلِک یُس چھُ، گامُک پبلِکَس چھُ اِنٹرٛسٹ یِمَن پروگرامَن ہُنٛد۔ مےٚ چھُ باسان یہِ چھُ زبردست کوٗشِش اِنڈین آرمی ہٕنٛز، بَڑٕ زبردست کوٗشِش۔ بہٕ چھُس یِمَن تہِ دِل کہِ أمیٖر گہرٲیی مُبارک کَران کہِ یِمو نیوٗ اِنِشیٹِو، تاکہِ سانٮ۪ن آرٹسٹَن، خاص کٔرِتھ سانٮ۪ن فوک تھیٹر، فوک آرٹسٹَن میلیو اَکھ پلیٹ فارم اَکھ، تہٕ تَمہِ سۭتۍ یہِ ہسا یہِ میلیو تِمَن موقعہٕ اَکھ۔ سُہ چھُ اَکھ بوٚڑ اِنِشیٹِو اَکھ۔ یِتھ کٔنۍ تۄہہِ زَن وٕچھ، یِہُنٛد وَنُن تہِ چھُ یی کہِ ییٚتہِ گژھن یِتھۍ فیسٹِول یِنۍ کرنہٕ، تاکہِ یِم آرٹسٹ چھِ، تِمن چھُ میلان ییٚتہِ اَصٕل پلیٹ فارم، تہٕ سۭتی سۭتۍ یُس باقٕے دُنیہٕکۍ لُکھ یور چھِ یِوان، سیاح یور چھِ یِوان، تِم گژھن روٗبروٗ سٲنِس کلچرَس سۭتۍ، تِم وٕچھن سون کلچر کیٛاہ چھُ، تہٕ یۄس سٲنۍ یِنہٕ وٲلۍ پُے چھِ، تِم تہِ گژھن ایویر پننِس کلچرَس مُتعلِق۔ تہٕ فیروز وانیَس سۭتۍ چھُس بہٕ رئیس مگرے، نیٹ ورک 18 خٲطرٕ سرینگرٕ پٮ۪ٹھ۔ आपदा राहत कोष में दान देने के लिए आभार व्यक्त किया। मंडी से बड़ी खबर, छह बेल के पास चलती बाइक पर गिरे पत्थर, पत्थर गिरने से दंपति हुए घायल, दोनों घायलों को जोनल हॉस्पिटल में भर्ती कराया गया। मंडी में शैक्षणिक सत्र 2023-24 के लिए नामांकित स्नातकोत्तर छात्रों के लिए सरदार पटेल यूनिवर्सिटी में आज से 6 दिवसीय दीक्षारंभ छात्र प्रेरणा कार्यक्रम की शुरुआत हो गई है। एक दिन पहले से ही कार्यक्रम का शुभारंभ नगर निगम मंडी के आयुक्त एच.एस. राणा ने दीप प्रज्वलित करके किया है। चंबा के राख धनाडा लिंक मार्ग पर सड़क हादसा, जिसमें दो लोगों की मौके पर ही मौत हो गई। बता दें कि दोनों मृतक गांव थल्ली के रहने वाले हैं, जिनका शव पुलिस ने पोस्टमार्टम के बाद परिजनों को सौंप दिया है। बंदूक उठाकर लोगों को मरवाने वाले राजभवन के करीब, एनसी नायब सदर उमर अब्दुल्ला ने लगाया इल्जाम, कहा उन लोगों को कौम से माफी मांगनी चाहिए। अमरीकी सदर को खुश करने के लिए दी कश्मीरी मेवा काश्तकारों की कुर्बानी। पीडीपी ऑर्गेनाइजेशन जनरल सेक्रेटरी का बयान, कहा जम्मू कश्मीर में कयाम अमन के लिए अटल बिहारी वाजपेयी की तर्ज पर करना चाहिए बातचीत का आगाज। डॉक्टर फारूक अब्दुल्ला और उमर अब्दुल्ला हैं हिंद पाक मुज़ाकरात के हक में। हिमाचल विधानसभा मानसून सत्र का आज चौथा दिन, सदन में सत्ता पक्ष और विपक्ष में जबरदस्त हंगामा देखने को मिला था। एक दिन कबल ही डिप्टी सीएम मुकेश अग्निहोत्री ने प्रस्तुत किया था श्वेत पत्र, दूसरी बार विपक्ष ने किया वॉकआउट। हिमाचल प्रदेश विधानसभा के मानसून सत्र के चौथे दिन विपक्ष ने दूसरी बार किया वॉकआउट। यूनिवर्सिटी संशोधन विधेयक पर चर्चा के दौरान विपक्ष ने वॉकआउट किया। नेता प्रतिपक्ष ने कहा, विश्वविद्यालयों की स्वायत्तता प्रदेश सरकार कर रही है खत्म। लोक निर्माण मंत्री विक्रमादित्य सिंह ने विपक्ष पर साधा निशाना, कहा नेता प्रतिपक्ष समेत विपक्षी सदस्य अपनी बात से पलटे, सबसे बड़े पलटू राम जयराम ठाकुर हैं। पूर्व विधानसभा अध्यक्ष विपिन परमार ने सुक्खू सरकार पर लगाया आरोप, कहा विपक्ष की आवाज को दबाया जा रहा है, बार बार वॉकआउट करने पर मजबूर किया जा रहा है। लोकसभा में पास हुआ नारी वंदन अधिनियम, हिमाचल में महिलाओं ने जताई खुशी, पीएम मोदी का जताया आभार, केंद्रीय मंत्री अनुराग ठाकुर ने बिल को बताया ऐतिहासिक। शिमला में प्रदेश भाजपा 25 सितंबर को धरना प्रदर्शन करेगी। धरना प्रदर्शन करने के बाद विधानसभा का घेराव भी किया जाएगा। बिलासपुर के विधायक त्रिलोक जम्वाल ने पत्रकार वार्ता में कही है ये बात। उन्होंने कहा कि प्रदेश की कांग्रेस सरकार हिमाचल प्रदेश में इतनी बड़ी त्रासदी आई है, बरसात से भारी नुकसान हुआ है और इन सब को लेकर के बीजेपी अपना आंदोलन करेगी। نیوز 18 کشمیرس منٛز چھُ تُہُنٛد خٲر مقدم۔ ناظرین، أسۍ چھِ وٕنکیٚس سیاحت مقام دوٗدھ پتھری منٛز موٗجوٗد۔ یِتھ کٔنۍ زن ییٚتہِ لُکن ہٕنٛز شکایت ٲس آسان، ٹوٗرِسٹس شکایت ٲس آسان، ییٚتہِ چھُنہٕ موبایل ٹاور کِہیٖنۍ، مگر ییٚتہِ آو ٹاور تہِ لگاونہٕ، ییٚمہِ سۭتۍ واریاہ حدس تامتھ سگنل جو پرابلم چھےٚ، سۄ گٔے حل۔ مگر ییٚتہِ چھِ وٕنہِ تہِ سہوٗلیتن ہُنٛد فُقدان۔ حالانکہ بہٕ ہاوٕ تۄہہِ اکھ لۄکٕٹ مثال، یہِ چھُ ییٚتٮ۪ن شالہِ گنگا رِورس اکھ پار کرنہٕ خٲطرٕ کٔتلم بنوو۔ تُہۍ وٕچھِو یہِ کم کنڈِشن منٛز چھِ۔ اگر خدا نہ خاستہ یہِ چھُ اکھ خطرُک بٲعث ہیٚکہِ بٔنِتھ۔ یتھ چھُ آبُک بہاو تہِ آسان کُنہِ ساتہٕ تیز، مگر ییٚمہِ پٮ۪ٹھ چھُ پٮ۪وان ٹوٗرِسٹس پکُن تہٕ اتھ کُن چھُنہٕ آمُت کانٛہہ انتظامہ کرنہٕ کِہیٖنۍ۔ أتھۍ سۭتۍ سۭتۍ چھُ ییٚتیُک روڈ یُس چھُ، سُہ تہِ چھُ کافی خستہ حالتس منٛز، تہٕ بیٚیہِ چھُنہٕ ییٚتہِ پارکنگ ہُنٛد انتظام کِہیٖنۍ۔ مےٚ سۭتۍ چھِ ییٚتٮ۪ن کینٛہہ مقامی لوٗکھ، یِمن سۭتۍ گژھو أسۍ کتھ۔ مےٚ ؤنِو تُہۍ گۄڈٕ پنُن ناو۔ علی محمد جان۔ علی محمد صٲب، مےٚ ؤنِو تُہۍ، تُہۍ چھِو دۄدھ پتھرِ منٛز آسان، ٹوٗرِسٹ چھِ یِوان، کۭژاہ پرابلم چھِ گژھان، کیٛاہ گژھِ ییٚتہِ آسُن؟ اَسہِ حظ گژھِ گۄڈٕنیتھٕے آسُن یَتھ کوچہِ کٔدٕل تہٕ ٹاوَر لوگُکھ، مگر سِگنَل چھُنہٕ کِہیٖنۍ۔ سُہ حظ تھوٚوُکھ خٲلی یَتھ 1.5 کِلوٗمیٖٹرَس، ییٚتٮ۪ن چھُ بیٚیہِ پریشان اَسہِ سون ٹوٗرِسٹ یُس چھُ، سُہ چھُ ییٚتٮ۪ن گژھان پریشان۔ مگر زیادٕ سے زیادٕ پریشٲنی چھِ اَسہِ وٕنکیٚس زیادٕ سے زیادٕ۔ راتھ گٔے 2 بجہِ ییٚتٮ۪ن مےٚ برونٛہہ کَنہِ یِرٕ، یَتھ منٛز سٲری گٔے أسۍ ترٛاوُن کھٲٹۍ۔ جناب عالی، اَسہِ چھُ گۄڈٕنیتھٕے مُطالبہٕ کٔدلُک۔ کٔدل حظ چھُ اَسہِ بِلکُل خستہٕ حال، کیٛازِ سونٛتہٕ کٮ۪ن کالَس منٛز ہیٚکہِ نہٕ یہِ کٔدل کامیاب روٗزِتھ، ییٚتہِ ہیٚکہِ نہٕ کانٛہہ تہِ تیٚلہِ یِتھ۔ یہِ چھِ اَسہِ مہربٲنی کَرٕنۍ گورمٮ۪نٛٹَس کَران اپیٖل، اَسہِ گژھِ یِم سہوٗلتہٕ ییٚتہِ واتَن، اَدٕ چھِ سٲنۍ تِجارت تہِ برونٛہہ ہٮ۪کان پٔکِتھ۔ اگر نہٕ یِم سہوٗلتہٕ آسَن، اَسہِ چھَنہٕ تِجارت ییٚتہِ کِہیٖنۍ، تیٚلہِ چھِ اَسہِ ییٚتٮ۪ن کَٹھ۔ لہذا کٔرِتھ اَسہِ چھِ واریاہ شُکُر گُزار، اَسہِ ہسا لوگ ٹاوَر۔ مگر 1.5 کِلوٗمیٖٹر اَپٲرۍ چھُنہٕ اَسہِ یَتھ سِگنَل کِہیٖنۍ۔ مہربٲنی کٔرِتھ گُرۍ وٲلۍ چھِ، تِم تہِ گژھان أتھۍ منٛز دُبہٕ۔ یا آو اَکھ ٹوٗرِسٹ بھاے، تٔمِس لوٚگ ییٚتٮ۪ن دَب، تٔمِس لوٚگ نَسہِ تہِ، تٔمِس آو خوٗن۔ مگر اَسہِ کوٚر بال بال شُکُر، کیٛازِ اَسہِ دوٚپ گۄڈٕ گُرۍ وٲلِس پیٚیہِ، مگر سۄ پیٚیہِ پانَے۔ تٔمۍ سُنٛد ویٖڈیو چھُ یہِ تۄہہِ تُلمُت۔ سۄ حظ پیٚیہِ پانَے، مگر کَمہِ کہِ وجہ؟ کٔمی ہِنٛدِ وجہ۔ کیٛازِ ییٚتٮ۪ن چھُنہٕ کوچُک کانٛہہ بِنا، ییٚتٮ۪ن چھُنہٕ پارکہِ ہُنٛد کانٛہہ بِنا۔ ییٚتٮ۪ن یِوان ٹوٗرِسٹ، سُہ دَپان، "یہ کہاں دیکھوں گا؟ خالی پانی ہے، بیٹھے گا، کہاں بیٹھے گا؟ یہاں کوئی جگہ نہیں ہے بیٹھنے کے لیے، یہاں کوئی پارک ہی نہیں بنائی ہے۔" وہ تھوڑا کمٕے ہیٚر چھِ تھٲومٕژ بنٲوِتھ، بس ہیٚرِ ورٲے چھُنہٕ ییٚتہِ تیٚلہِ کِہیٖنۍ۔ اس لیے چھِ مہربٲنی کٔرِتھ أسۍ گُزٲرِش کران، اَسہِ گوٚژھ گۄڈٕنیتھ کٔدلُک تہٕ کوچُک، پتہٕ گوٚو پارکہِ۔ تہٕ مےٚ سۭتۍ چھِ ییٚتٮ۪ن گُرۍ وٲلۍ تہِ کینٛہہ۔ مےٚ ؤنِو، تُہۍ ؤنِو مےٚ گۄڈٕ پَنُن ناو۔ سر، مےٚ حظ چھُ ناو جاوید احمد ڈینڈا۔ سر، اَسہِ حظ چھُ سٮ۪ٹھاہ عذاب گژھان یَتھ۔ یَتھ گُرۍ وُرۍ ہٮ۪تھ چھِ اَپور تَران، اَسہِ حظ چھُ گژھان صحیح عذاب۔ یہِ ٹوٗرِسٹَس تہِ حظ چھُ گژھان عذاب۔ اَتہِ حظ گوٚژھ آسُن بیٚیہِ ڈسٹ بِن، ڈسٹ بِنَن ہُنٛد سسٹم حظ گوٚژھ آسُن۔ ڈسٹ بِن گژھِ آسُن، اَتہِ حظ چھِ ژھۄٹھ ترٛاوان آبَس منٛز، یہِ حظ چھِ گژھان سورُے گنٛد۔ بیٚیہِ حظ چھِ اَپور تَران، اَتہِ نہ حظ چھِنہٕ وَتھ وَتھ سیوٚد کِہیٖنۍ۔ اَتہِ حظ گژھِ وَتھ رَژھا آسٕنۍ، کوٚت اورٕ یورٕ چھِ تَران ٹوٗرِسٹ، یِمَن نہ حظ چھِنہٕ ہٮ۪کان اورٕ یورٕ پٔکِتھ کِہیٖنۍ۔ یِمَن حظ گژھِ آسٕنۍ وَتھ رَژھا، کٔدٕل آسٕنۍ ٹھیٖک۔ تَتھ کٔدلَس پٮ۪ٹھ حظ چھِ کھسان، یہِ چھِ کَران ڈٔنٛگہٕ ڈٔنٛگہٕ تہٕ اَتہِ چھِنہٕ یِمَن حِسابٕے یِوان۔ کٔدٕل حظ گوٚژھ گژھُن اَصٕل پَہمَتھ تہٕ باقٕے چھُ۔ بیٚیہِ کیٛاہ کیٛاہ اپیٖل چھِو تُہۍ یَژھان کَرٕنۍ سرکارَس، ییٚتہِ گژھِ آسٕنۍ؟ اَتھ حظ اگر کَمٕے کَمٕے اگر یِہوٚے کٔدٕل بَنایہِ نہ حظ، کٔدٕل گژھِ ٹھیٖک، سورُے چھُ یِہوٚے۔ کٔدلَس تہٕ وٕچھ حظ، یَتھ چھِ ییٚلہِ تَران چھِنہ حظ، یِم چھِنہٕ ہٮ۪کان بِچٲرۍ اورٕ یورٕ تٔرتھٕے۔ کٔدٕل حظ چھِ ییٚتہِ اَہَم ضروٗری۔ یہِ حظ چھِ کٔدٕل، یہِ چھِ اَنٛد ہٮ۪تھ پھُٹمُت، یَتھ حظ چھِ دۄدرِ کَرِ، تَلہٕ چھِ دۄدرِ کَرِ۔ اگر حظ یَتھ تۄہہِ ہُہ کھٔسِو نہ حظ، تہٕ یہِ پھٕٹہِ أتھۍ سۭتۍ۔ بِلکُل۔ میم، تُہۍ ؤنِو مےٚ پَنُن ناو۔ مُشتاق احمد۔ مُشتاق صٲب، مےٚ ؤنِو تُہۍ، یہِ حظ کۭتیٛاہ ٹوٗرِسٹ آیہِ؟ یِم چھِ وَنان 20 لَچھ ٹوٗرِسٹ آیہِ۔ کۭتیٛاہ ٹوٗرِسٹ پَکنٲوِکھ ژےٚ یہِ حظ گُرٮ۪ن پٮ۪ٹھ؟ ٹوٗرِسٹ پَکنٲوۍ اَسہِ واریاہ۔ ٹوٗرِسٹ چھِ پَکان ہیوٚر، زیٖرو پوینٛٹ چھِ گژھان، سٲرسٕے گژھان، ٹوٗرِسٹ چھِ واریاہ یِوان یوٚت۔ مگر مین مقصد چھُ یِہوٚے، یہِ کٔدلُک۔ کٔدلہٕ چھِ سٲلِم اَپور ہٮ۪کان کھٔسِتھ۔ یِم چھِ، یُس تہِ ٹوٗرِسٹ یِوان، سُہ چھُ بیٚہوان یَپارِ۔ اَپور چھِنہٕ ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ دَپان یِم چھِ کٔدٕل چھِ یہِ، کٔدٕل پھٕٹہِ۔ ٹوٗرِسٹ چھِنہٕ ہٮ۪کان اَپور گٔژھِتھ کِہیٖنۍ، ٹوٹل چھِ ہٮ۪کان گٔژھِتھٕے۔ مےٚ ؤنِو تُہۍ، یہِ حظ کھُلووُکھ پرٛی پیڈ سٔروِس ییٚتہِ گُرۍ والٮ۪ن خٲطرٕ۔ تَمہِ سۭتۍ آووٕ تۄہہِ کینٛہہ فٲیدٕ؟ سُہ حظ چھُ سر 1.5 کِلوٗمیٖٹرَس چھُ سٔروِس۔ یہِ چھُ 1.5 کِلوٗمیٖٹر، یور چھِنہٕ سِگنَل یِوان۔ ییٚتٮ۪ن اَسہِ چھِ بیٚہوان، اَسہِ چھِ آرڈَس پٮ۪ٹھ بیٚہوان، ییٚتہِ چھِنہٕ سِگنَل یِوان ٹوٹل کِہیٖنۍ۔ بہٕ چھُس وَنان، یُس یہِ کاوُنٹر لگوو نا تۄہہِ خٲطرٕ الگ، گُرۍ والٮ۪ن فِکسٕڈ ریٹ، تَمہِ سۭتۍ چھا فٲیدٕ کینٛہہ میلان؟ فٲیدٕ، تَمہِ سۭتۍ چھِ اَسہِ فٲیدٕ۔ گورمٮ۪نٛٹ ریٹ چھُ اَصٕل، اَسہِ چھُ فٲیدٕ اَتھ سۭتۍ۔ مگر ییٚتہِ چھِ دَپان ٹوٗرِسٹ کینٛہہ شِکایت کران، کینٛہہ گُرۍ وٲلۍ چھِ ایکسٹرا چارج ہٮ۪وان، تُہۍ چھِو نا تَمہِ خٲطرٕ اقدام کِہیٖنۍ کران؟ نہ حظ نہ، ایکسٹرا چارج نہ حظ چھِنہٕ کٕہٕنۍ ہٮ۪وان، اَسہِ حظ چھِ چارج برابر ہٮ۪وان۔ یہِ ریٹ لِسٹ اَسہِ تی چھِ، اَسہِ چھِ گٲنٛٹہٕ حِساب تہِ حظ نِوان، اگر دۄہ حِساب تہِ چھِ گژھان، گٲنٛٹہٕ حِساب تہِ چھِ اَسہِ نِوان ٹوٗرِسٹَس۔ سُہ نہ حظ چھِنہٕ کَتھ کینٛہہ، یہِ گورمٮ۪نٛٹ ریٹ چھِ آسان، تی حظ چھِ اَسہِ کران۔ بِلکُل، تُہۍ چھِو گورمٮ۪نٛٹ ریٹ پٮ۪ٹھ پَکان، مگر یِم گورمٮ۪نٛٹ ریٹ وَرٲے چھِ پَکان، تہٕ چلو تُہۍ چھِو پرٛی پیڈ کاوُنٹرَس سۭتۍ یا کاوُنٹرَس سۭتۍ وابستہٕ، یِم یَتھ سۭتۍ چھِ پَکان، تِمَن خٲطرٕ کیٛاہ گُزٲرِش چھےٚ تُہٕنٛز تہٕ سرکار کیٛاہ پَزِ ہا تَتھ خٲطرٕ کَرُن، تِم تہِ پَکہٕ ہَن گورمٮ۪نٛٹ ریٹ؟ تَتھ حظ گژھِ، یِمَن تہِ گژھِ آسٕنۍ لاسن، یِمَن تہِ گژھِ آسٕنۍ باضٲبطہٕ سِکیورٹی، سُہ کَرِ ہا چیک۔ کیٛازِ یہِ غلطی گژھِ نہٕ گژھُن کٲنٛسہِ سۭتۍ۔ ریٹ گژھِ اَکٕے آسٕنۍ۔ سُہ نہ حظ چھُنہٕ، ریٹ چھِ ییٚتہِ توتہِ اَصٕل۔ یہِ نہ حظ چھُنہٕ ٹوٗرِسٹ، أڑۍ ٹوٗرِسٹ نہ حظ چھِنہٕ، اگر 500 رۄپیہِ چھِ گٲنٛٹَس، یِم حظ چھِ دِوان 300 رۄپیہِ۔ اَسہِ حظ چھِ تُلان تَتھ پٮ۪ٹھ تہِ، کیٛازِ یِم چھِ سٲنۍ پٔژھۍ۔ کَتھ جایہِ پٮ۪ٹھ چھِ آمٕتۍ، اَسہِ چھِ مہمان نوازش کَرٕنۍ یِمَن سۭتۍ۔ اَسہِ حظ چھِ خۄش، اگر یِم ریٹ لِسٹَس پٮ۪ٹھ کھَسَن گُرِس، اَسہِ حظ چھِ تِتھ پٲٹھۍ تہِ خۄش۔ تہٕ ناظریٖن، یِمے ٲسۍ ییٚتٮ۪ن لُکن ہٕنٛز کینٛہہ مانٛگ، یِتھ کٔنۍ زَن مےٚ ووٚن، یہِ چھُ کٔدٕل ییٚتٮ۪ن، اَتھ کٔدلَس پٮ۪ٹھ چھِ پَکان، مطلب لوٗکھ چھِ پَکان، یہِ چھِ خستہٕ حٲلی منٛز یہِ کٔدٕل، مگر یِہُنٛد لُکن ہٕنٛز چھےٚ اپیٖل یِہوٚے سرکارَس، یِم فیسلٹی کٔرِنۍ یہِ، تاکہِ یِمن میلہِ فٲیدٕ۔ اَسہِ چھِ اُمید، انتظامیہ دِیہِ یَتھ پٮ۪ٹھ توجہ، کٔدٕل یِیہِ تیار کرنہٕ، بیٚیہِ یِم ییٚتہِ سہوٗلیتن ہُنٛد فُقدان چھُ، سُہ گژھِ پوٗرٕ۔ عابد حسین، نیوز 18، بڈگام۔ ناظرین آداب، تُہۍ چھِو نیوز 18 ہُک گراؤنڈ رپورٹ وٕچھان تہٕ گراؤنڈ رپورٹ کِس أزکِس شُمارس منٛز کرو أسۍ کتھ محکمہٕ سوشل ویلفیئر حوالہٕ۔ أسۍ چھِ آمٕتۍ ضلعہٕ بنڈپور کِس أکِس دوٗر دراز علاقس منٛز، یتھ گنستان ونان چھِ۔ گنستان بلاکس منٛز چھِ أسۍ موٗجوٗد تہٕ ییٚتہِ چھُ آز محکمہٕ سوشل ویلفیئر طرفہٕ اکھ ایسسمنٹ کیمپُک انعقاد یِوان کرنہٕ، یتھ منٛز یِم تہِ جسمٲنی طور ناخیز چھِ، جسمٲنی طور کمزور افراد چھِ ییٚمہِ علاقٕکۍ، ییٚمہِ بلاکٕکۍ، تِہنٛز چھِ آز ایسسمنٹ یِوان کرنہٕ ییٚتہِ تہٕ تِہُنٛد اکھ نِشاندہی یِوان کرنہٕ، لسٹ اکھ مرتب یِوان کرنہٕ تہٕ اَمہِ پتہٕ کرن یِم پتہٕ اکھ ڈسٹربیوشن کیمپ، یتھ منٛز تِمن اِکوِپمنٹس میلن، یِم تہِ ایڈس اینڈ ایپلینسز تِمن ڈپارٹمنٹ طرفہٕ رُکایَر آسن تہٕ تِم میلن تتھ منٛز۔ ؤلِو، آز کرو أسۍ ییٚتہِ کٮ۪ن مُقٲمی لُکن سۭتۍ کتھ، یا یِم جسمٲنی طور ناخیز افراد چھِ، یِمن ڈِفرنٹلی ایبلڈ ونان چھِ، تِمن سۭتۍ کرو أسۍ کتھ تہٕ تِمن نِش زانو أسۍ تِم کیٛاہ تاثرات چھِ تِمن امہِ کیمپ حوالہٕ تہٕ امہِ محکمہٕ حوالہٕ۔ چوٗنٛکہِ آز اوس یہِ سُمبل بلاک، گنستان بلاک تحصیل سُمبل۔ آز یُس یہِ کیمپ اوس چلان ییٚتہِ، اور یُس یہِ اساینمنٹ کیمپ ییٚتہِ چلان اوس، علِمکو بیٚیہِ سوشل ویلفیئر ڈپارٹمنٹ، یُس یِمو رل مِل کے آز یہِ اکھ کیمپ کوٚر، امہِ کیمپُک انعقاد کرنُک یہِ اوس یِمن یہِ امیُک خاص کر مُدعا مقصد کہِ یِم ناخیز لوٗکھ ییٚتہِ یتھ روزان چھِ کشمیٖرس منٛز، خاص کر یتھ گنستان بلاکس منٛز، اور تِہنٛدِ خٲطرٕ آیہِ اکھ ٹیٖم اکھ تشکیٖل دِنہٕ، اور یتھ منٛز اکھ ویریفکیشن آیہِ کرنہٕ کہِ واقعی کم کم لوٗکھ چھِ ییٚتہِ تِم یِم ناخیز چھِ، یِمن منٛز کٲنٛسہِ زنٛگہِ چھِ تکلیٖف یا کٲنٛسہِ بوٗزِتھ چھِنہٕ ہٮ۪کان کانٛہہ، یا کٲنٛسہِ چھِ واریاہ کینٛہہ تکلیٖفات آسان، یِم اساینمنٹ یِم دِوان چھِ یِمن پتہٕ آفٹر ویریفکیشن۔ اور آز آو حتمی اکھ لسٹ اکھ مرتب کرنہٕ، اکھ بہتریٖن قدم چھِ یِمن ناتوان یِم ناخیز لوٗکھ چھِ یِہنٛدِ خٲطرٕ، کہِ اکھ بہتریٖن انِشیٹِو چھِ کہِ اگر اتھ پٮ۪ٹھ یِم وٕنکیٚنس سونٛچان سمجھان چھِ اور واریاہ ٹھیٖک روزِ اگر یِہنٛدِ خٲطرٕ تہِ کانٛہہ داد رس آسہِ تہٕ یِمن واتہِ کانٛہہ امہِ سکیٖمہِ ہُنٛد کانٛہہ فٲیدٕ۔ أسۍ چھِ جناب یَتھ وَنان گنستان، تحصیٖل چھِ یِوان یہِ سُمبل۔ اَسہِ ٲسۍ آز سوشل ویلفیئر دفتر وٲلۍ آمٕتۍ یور، یِمن خاص کر یِمن نوتوانن ہٕنٛدِ خٲطرٕ۔ یِمن ہٕنٛدۍ ناو کٔرِکھ وٕنکیٚنَس لیکھِکھ یِم، کٔرِکھ رجسٹریشن کٔرٕکھ یِمن، تہٕ باقٕے آسہِ یِمن پتہ یِمن کیٛاہ آسہِ میلن وول، تہِ چھِنہٕ اَسہِ وٕنہِ پوٗرٕ پتہ کینٛہہ۔ البتہ یِم ٲسۍ گنستانس منٛز آمٕتۍ تہٕ یِمو لیوٚکھ ییٚتہِ ناو، أسۍ چھِ یِہِنٛدۍ واریاہ شُکُر گُزار چھِ اَسہِ یِمن ہٕنٛدۍ کہِ یِم وٲتۍ سانٮ۪ن یِمن نوتوان باین نِش وٲتۍ، یِمو دیُت اَسہِ پوٗرٕ تعاوُن۔ أسۍ تہِ چھِ انشاءاللہ اَتھ چھِ أسۍ پوٗرٕ ساتھ تہِ دِوان تہٕ یِم وٕچھن سٲنۍ حالات، خاص کر یِمن نوتوانن ہٕنٛز حالات وٕچھن حظ یِم۔ یہِ حظ چھُ گنستان سُمبل سوناواری، ڈسٹرکٹ بانڈی پورہ۔ تہٕ یور چھِ یِم آمٕتۍ سوشل ویلفیئر دفتر پٮ۪ٹھ، تہٕ یِمن چھِ دِوان، یِمن غریٖبن غُرباتن چھِ دِوان کینٛہہ کینٛہہ، مگر اَسہِ چھُ اکھ گژھان پرابلم تہِ اَتھ منٛز گژھان ییٚتٮ۪تھ پٲدٕ حظ، کیونکہ کٲنٛسہِ چھُ ییٚتٮ۪ن سرٹِفکیٹ، أمِس چھِ 70%، 60%، یِم چھِ وَنان ہسا 80% گژھِ آسُن، اَدٕ میلہِ یہِ چیٖز تۄہہِ۔ یہِ گوٚژھ نہٕ آسُن کینٛہہ، یہِ کیٛازِ چھُ ناتوان، یہِ کیٛازِ چھُ بِہِتھ یَتھ کُرسی پٮ۪ٹھ، أمِس چھُ 75% ہاوان پرابلم، کیونکہ 75% تہِ چھُنہٕ کم کینٛہہ سانہِ حساب۔ یِم چھِ وَنان نسا 80% گژھِ آسُن، اَدٕ میلی ژےٚ تیُتھ چیٖز کانٛہہ۔ یہِ کیٛاہ چھُ ییٚتہِ، یِم چھِ 60%، یہِ چھُ ژھانڈان مےٚ گوٚژھ زیان پہمتھ کینٛژھا، أمِس چھُ میلان پننہِ حساب کم۔ اَتھ وٕچھتو اگر اَہَنٛدِ خٲطرٕ جیٚنوَن کینٛہہ آسہِ، یِمن دیٛانٲیتو ژٕ برابر۔ تہٕ یُس آز نِشاندہی گٔیہِ، تۄہہِ کیٛاہ باسان، اَمہِ سۭتۍ چھا تُہۍ ایکسپیکٹ کہِ یِمن بِلکُل، یہِ چھُ ضروٗری، یہِ چھُ صحیح کَتھ، اَصٕل چھُ چیٖز چھُ۔ اَتھ منٛز کیٛاہ چھُ؟ بِلکُل سر، أسۍ چھِ مطمئن اَتھ پٮ۪ٹھ، یِم آے یوٚت سۭتۍ، یہِ چھِ مہربٲنی، مگر چوٗنٛکہِ یِم گٔژھۍ مطمئن گژھٕنۍ یَتھ پٮ۪ٹھ۔ یہِ کیٛاہ چھُ برونٛٹھ کَنہِ بِہِتھ؟ تُہۍ وٕچھِو، موقعس پٮ۪ٹھ چھُ بِہِتھ، یہِ چھُ دَپان، نہ حظ، مےٚ اوس، یہِ چھُ تہِ اَمیُک حقدار، أمِس شوٗبہِ ہا تہِ، اگر سِکیورٹی آسہِ ہَس، تُہۍ وٕچھِو، یہِ چھا اَمیُک حقدار کِنہٕ کِہیٖنۍ چھُنہٕ۔ أمِس چھُ 75% ہاوان ڈیمیج، 80، اَتھ منٛز کیٛاہ فرق چھِ؟ وۄنۍ کَتہِ گژھِ یہِ 5% ژھانٛڈنہٕ خٲطرٕ بیٚیہِ ڈپارٹمنٹس؟ لہذا کٔرِتھ چھِ أسۍ کران تۄہہِ تہِ رِکویسٹ، تُہنٛدِ دعا کہِ برکت واتہِ ییٚتہِ ہیوٚر کُن پہمتھ، تِم کرن یِہنٛدِ خٲطرٕ بہتر سے بہتر کیٛاہ واتہِ یِمن بِچارن، کیٛازِ یِم چھِ مستحق اَتھ لایق۔ ناظریٖن، تۄہہِ وٕچھِو، اَسہِ کٔر ییٚتہِ کٮ۪ن مُقٲمی لُکن سۭتۍ کَتھ، کینٛژن جسمٲنی طور ناخیز افرادن سۭتۍ تہِ کٔر اَسہِ کَتھ، یِم ڈِفرنٹلی ایبلڈ لُکھ چھِ، تِمن سۭتۍ تہِ کٔر اَسہِ کَتھ۔ یِم چھِ بَڑٕ مشکوٗر سوشل ویلفیئر دفترٕکۍ۔ یِہُنٛد وَنُن چھُ کہِ یِم آیہِ یور یَتھ علاقَس منٛز، کوٚرُکھ ایسسمنٹ کیمپ، تہٕ یِم تہِ ییٚتہِ اَتھ زُمرَس منٛز لُکھ یِوان چھِ، تِمَن میلہِ اَمہِ سۭتۍ فٲیدٕ، یِم تہِ تِمَن ایڈس اینڈ ایپلائنسز ضوٚرَتھ آسَن، درکار آسَن، تہٕ تِم میلَن تِمَن۔ تہٕ لہذا کٔرِتھ، یا اَتھ منٛز آسہٕ کینٛہہ گرٛیٖوینسز تہِ کینٛژھن لُکَن، تِم چھِ دَپان، اَسہِ چھِ اَتھ منٛز ایج ہُنٛد فیکٹر یِوان، یا کٲنٛسہِ چھُ پٔرسنٹیج یا سیویرِٹی یُس آسان چھِ ڈِسیبلٹی منٛز، تَتھ بیسَس پٮ۪ٹھ ہسا گٔے تِمَن فارم رِجیکٹ۔ تِم چھِ یَژھان کہِ تِمَن تہِ اَنَن اَتھ منٛز، تاکہِ سٲرسٕے اَکھ اِنکلوٗسِو مدد میلہِ یِمَن، تہٕ یۄس تِہٕنٛز ڈے ٹُو ڈے لایف چھِ، سُہ بَنہِ آسان۔ نیوز 18 خٲطرٕ بانڈی پورہ پٮ۪ٹھ ساجد رسول۔